فرماوان، اَتہِ اوس اکھ غریٖب یارا اکھ، أمِس اوس نہٕ بِچٲرِس تَمہِ آیہِ سامان کینٛہہ، کیٛازِ سٲری یار ٲسۍ نہٕ أمیٖر، کینٛہہ یار ٲسۍ غریٖب تہِ۔ یہِ ووت گرٕ، یہِ چھُ ودان۔ أمِس ؤژھ گرٕ واجِنۍ، کیٛاہ دٔلیٖل؟ دوٚپُن، از اوس تاجدار مال ژھانڈان، ساروی دیُت، ساروی کوٚر مال پیش، مگر مےٚ ٲسۍ خٲلی اَتھٕ۔ مےٚ ترٲو گرس کُن نظر، اَتہِ اوسُم نہٕ گرِ تہِ کینٛہہ۔ مےٚ دوٚپ، پانو دِمس کیٛاہ؟ مےٚ چھِ بچہِ زٕ دۄہ ہٮ۪تھ فاقے، مےٚ چھِ خاندارٮ۪ن زٕ دۄہ ہٮ۪تھ فاقے۔ یہِ آوُر ودان ودان، دوٚپُن، بہٕ تہِ دِمہٕ ہا، مگر دِمس کیٛاہ؟ صُبحس ییٚلہِ گاش پھوٚل، یہِ درٛاو انہِ گٹے۔ أمۍ دوٚپ أکِس باقیس مٲلکس، مےٚ رٹکھ نا کامہِ؟ تٔمۍ دوٚپ، بہٕ رٹتھ، مگر بہٕ دِمے 2 سیر کھٔزٕر۔ اللہ اللہ، تاپس چھُ دۄہس کران کٲم، أتی کٔرٕن نیت، دوٚپُن، 1 سیر دِمہٕ پننٮ۪ن بٲژن، بیٛاکھ سیر نِمہٕ جناب نبی تاجدارس۔ دۄہس لٲجِن تاپہٕ کرایہِ منٛز کٲم کرٕنۍ، عٲرق چھُ وسان۔ فرماوان، یہِ درٛاو شامس، ییٚلہِ گرٕ ووت، 1 سیر تھووُن پننہِ گرِکٮ۪ن بٲژن، بیٛاکھ سیر نیوٗن در خدمتِ جناب نبی تاجدار۔ سورُے واقعہ کوٚرُن حضوٗرس پیش۔ دوٚپُن، میانہِ محبوٗب، سوٗنٛچ، راتھ کوٚروٕ تۄہہِ بیان، مال دِیِو، مےٚ نہ حض اوسُے نہٕ تَمہِ ساتہٕ۔ بہٕ حض چھُسے صُبحٲے درٛامُت کامہِ، یا رسول اللہ۔ دۄہس حض کٔرٕم کٲم تاپس منٛز، دۄہس حض روٗدُس تاپہٕ کرایہِ منٛز، تٔمۍ حض دِتنم 2 سیر، یا نبی اللہ۔ 1 سیر حض تھوٚمے گرِ، اکھ اوٚنمے چٲنِس دربارس منٛز۔ حضوٗرو فرمو پننٮ۪ن یارن، میانیو یارو، یہِ سیر ترٲیِو ہُہ ڈیرس سۭتۍ، کیازِ ییٚمہِ سیرٕ سۭتۍ کوٚر خداین ہُہ ڈیر تہِ قبوٗل۔ اتھ میلے امہِ سۭتۍ زیادٕ فوقیت، اتھ میلیو امہِ سۭتۍ زیادٕ مرتبہ مقام۔ اس لیے میانیو عزیزو، میانیو جوانو، میانیو بایو تہٕ دوستو تہٕ رفیقو، تلا ؤلِو کٔرِو سودا خدایس سۭتۍ تہٕ رسول خدایس سۭتۍ۔ یا میانیو عزیزو، میانیو بایو، تلا رٔٹِو پنُن آخرت کٔرِو بہتر، آخرت زندگی کٔرِو بہتر، آخرت زندگی بنٲیِو بہتر، آخرت زندگی کٔرِو بہتر۔ ؤلِو عطا چھُ پروردگار، نبی تاجدار تہِ رٲضۍ، حضور علیہ السلام تہِ رٲضۍ۔ ؤلِو قبوٗل ہا کَرِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تِکیازِ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، اگر تۄہہِ مدد آسِوٕ کرُن، یہِ مدد کٔرِو کتھ؟ نیکین، نیک کامٮ۪ن منٛز۔ مٔشیٖد کیٛاہ چھَنہٕ حض کٲم؟ حضورو فرمو، یُس تہِ نیک کامہِ منٛز مدد کرِ، سُہ چھُ کامیاب۔ مٔشیٖد کُس بنایہِ وۄنۍ؟ ایمان۔ أسۍ سٲری کیٛاہ چھِ؟ کیٛازِ نبی پاکن فرمو صلی اللہ علیہ وسلمو، فرمووُکھ، مسجد منٛز چھُ، قبرِ منٛز چھُ میت آسان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ وِرٕ گژھُن انسان چھُ آسان۔ ییٚلہِ کانٛہہ وِرٕ چھُنہ گژھان آبس منٛز، پتہٕ أمِس چھَنہٕ ژھرٛانٛٹھ آسان، یہِ چھُ پتہٕ موٗلن دِوان تھپہٕ، چھُنہ گاسس دِوان تھپہٕ، ہے پتہٕ دِوان یِتھ پٲٹھۍ آلہٕ، مےٚ بچٲیِو، مےٚ بچٲیِو۔ تاجدارن فرموو، میت چھُ قبرِ منٛز آسان اَمے آیہِ، اگر یہِ گۄناہ گار اوس، اللہ تعالیٰ بچٲیِن، اگر یہِ نابکار اوس، رب کٔرِن معاف، یہِ چھُ اتھ قبرِ منٛز آسان اَمے آیہِ۔ اہن حض، ٹاٹھۍ نبی علیہ السلام دوٚپ، یہِ چھُ پیاران آسان، یی نا میانہِ طرفہٕ، میانہِ نیتہٕ، میانہِ وجہ، میانہِ خٲطرٕ دُنیا پٮ۪ٹھٕ کانٛہہ ایٖصالِ ثوابا؟ گوٚو، اگر اولاد أمِس دُنیاہَس منٛز چھُ دُعا کران، اَمیُک دُعہُک ثواب چھُ کٔمِس واتان؟ کیٛازِ نبی پاک علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز ییٚلہِ اکھ شخص آو، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض گوس مُلکہِ شام تجارت کرنہِ۔ کیٛاہ گوس؟ صحابی اکھ آو۔ دوٚپُن، اَدٕ وۄنۍ؟ دوٚپنَس، ییٚمہِ ساتہٕ بہٕ درٛاس، میٲنۍ موج ٲس بٮ۪مار۔ کیٛاہ ٲس؟ ییٚلہِ حض بہٕ واپس آس تورٕ، تٔمۍ اوس کوٚرمُت، بہٕ نہ حض اوسُس نہٕ تٔمِس برونٛٹھ کَنہِ چاندَس پٮ۪ٹھ۔ مےٚ حض چھُ اَمہِ چیٖزُک کیٛاہ؟ غم تہٕ افسوس۔ بہٕ چھُس دَپان، اگر بہٕ تٔمِس چاندَس پٮ۪ٹھ آسہٕ ہا، خبر سۄ ما کَرِ ہا مےٚ کینٛہہ، سۄ ما دَپہِ ہا مےٚ، ژٕ کَر کینٛہہ، میانہِ مرنہٕ پتہٕ کٔرۍ زِ فلٲنی چیٖز۔ اَدٕ وۄنۍ کیٛاہ چھُے ژےٚ خیال؟ مدیٖنس مکس منٛز چھِ آبٕچ قلت، چھَنہ؟ وٕنکٮ۪ن تہِ چھِ تَتہِ، تَتہِ چھُ آبٕے ترٛوٚ، تیٖل چھُ، چھُنہ؟ سُہ آبٕچ قلت چھِ وٕنکٮ۪ن تہِ۔ امہِ ساتہٕ ٲس زیادَے۔ دوٚپنَس، "اَدٕ وۄنۍ کیٛاہ کَرَکھ؟" دوٚپنَس، "مےٚ وَن تہٕ میٛانہِ نبی، اگر بہٕ ماجہِ ہِنٛدۍ نٲے کِہُر کھنہٕ، کِہُر ہٮ۪مہٕ مٔلۍ۔" کیٛاہ ہٮ۪مہٕ؟ آبہٕ کِہُر ہٮ۪مہٕ مٔلۍ۔ امہِ آبہٕ کیریُک ثواب واتہِ میٛانہِ ماجہِ؟ کُس وَنان؟ صحابی حض۔ کٔمِس وَنان؟ رسول تاجدارن فرمونس، "نعم۔" اہن حض، کیازِ واتٮ۪س؟ دوٚپنس، "میانہِ یارٕ، کیازِ واتٮ۪س؟" دوٚپنس، "یِم تہِ تمہِ کیرِ منٛز تریش چٮ۪ن، تِمن ہُنٛد ثواب واتہِ چانہِ ماجہِ۔" أمۍ ہیوٚت کِہُر مٔلۍ تہٕ تھووُن پننہِ ماجہِ ہُنٛدُے ناو کیرِس۔ تاجدارن فرمونس، ییٖتِس کالس امہِ منٛز تریش چٮ۪ن یِم یار، یِم روزن وٲلۍ، تیٖتِس کالس ہا روزِ چانہِ ماجہِ امیُک ثواب جٲری تہٕ سٲری۔ جوانو، یُس وۄنۍ پننِس مٲلۍ سٕنٛدۍ نٲے یتھ مسجد چھت کرنایہِ، پینلنگ کرنایہِ، قٲلیٖن اننایہِ، فین لاگنایہِ، تلہ وَن امیُک ثواب واتہِ نا أمِس مٲلِس؟ تاجدارن فرمو، شک ژایی قیامت کہِ دۄہ اننہٕ، أمۍ سٕنٛدۍ درجات بلند کرنہٕ، أمۍ سٕنٛدۍ درجات یِن بلند کرنہٕ۔ یہِ دپہِ پروردگار عالمینس، میانہِ ربا، میٲنۍ درجات کِتھ پٲٹھۍ آیہِ بلند کرنہٕ؟ مےٚ نے چھنہٕ یہِ عملٕے کٔرمٕژ دُنیاہس منٛز۔ اے میانہِ خدایہِ، یِم درجات کِتھ پٲٹھۍ آیہِ مےٚ بلند کرنہٕ؟ رب دپٮ۪س، ژےٚ نا چھُتھ پانہٕ کٔرمٕژ یہِ عمل کینٛہہ، لیکن یُس ژےٚ پتہٕ کُن نیک اولاد ترٛووتھن، سُہ اوسُے وِزِ وِزِ چانہِ خٲطرٕ دعا کران، ایصالِ ثواب کران، ایصالٕچ مجلس کران، تمہِ چیٖزُک ثواب اوسُے ژےٚ واتان۔ اس کی وجہ سے آج تیرے درجات بلند ہو گئے۔ کرو نا أسۍ مسجدن تعمیٖر، کرو نا پننٮ۪ن یِمن خانہ خداین مدد۔ کیازِ ربن بنٲے أسۍ امی خٲطرٕ، تاکہ یِم بناون مسجد، یِم کرن مسجد تعمیٖر، یِم بناون خدایہِ سٕنٛدۍ گرٕ امہِ موٗجوٗب، تاکہ یِمن مسجدن منٛز گژھِ ذکر ذاتِ پاکہِ حضرت۔ رب فرماون، "وتعاونوا علی البر والتقوی۔" رب دپان، ییٚلہِ مدد آسِوٕ کرُن، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران۔ "ولا تعاونوا علی الاثم والعدوان۔" رب فرماوان، بُرٕ کامٮ۪ن منٛز ٲسۍزیو نہٕ مدد کران کینٛہہ، بے حیٲیین منٛز ٲسۍزیو نہٕ مدد کران کینٛہہ، بُرٲیین منٛز ٲسۍزیو نہٕ مدد کران کینٛہہ۔ یعنی ییٚلہِ مدد کٔرِو، یہِ کٔرِو نیکن منٛز، تاکہ امیُک ثواب روزِوٕ تا دورِ۔ رب فرماوان، "اذا زلزلت الارض زلزالہا۔" ہیا انسانو، یۄس ژےٚ بلڈنگ دنیا منٛز بنٲوٕتھ، یُس ژےٚ مکان بنووُتھ، ٹھیٖک چھُ بنووُتھ، مگر رب چھُے دپان، یہِ نا چھُے نہٕ روزوُن کینٛہہ۔ یہِ چھُے نہٕ۔ کل من علیہا فان، یا چھُے فان گژھن وول، یا چھُے نیست و نابود گژھن وول، اتا چھُے ملیا میٹ گژھن وول، یا با چھُے نہٕ میانہِ جوان پوشوُن کینٛہہ۔ اللہ تعالیٰ چھُے فرماوان، "وما الحیاۃ الدنیا الا لعب و لہو وللدار الآخرۃ خیر للذین یتقون افلا تعقلون۔" رب چھُے فرماوان، یُس یہِ دنیا چھُے، یہِ چھُے گِنٛدن تماش، یتھ تماشس سۭتۍ مت کر تہٕ محبت۔ وللدار الآخرۃ، یُس ٲخرتُک گرٕ چھُے، یِہوٚے چھُے بہتر۔ مےٚ دوٚپ، مولا، کمن ہٕنٛدِ خٲطرٕ؟ فرمووُن، تقوی والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ افلا تعقلون، کیٛاہ ژےٚ چھے نا عقل کران کٲم؟ کیٛاہ ژےٚ چھُے نہٕ سمجھس یِوان؟ کۭتیاہ ٲسۍ ژےٚ سۭتۍ؟ ژےٚ کٔرِتھکھ دفن۔ کٔرِتھکھ نا؟ میٚژِ منٛز کٔمۍ حض ترٛٲوۍ؟ اَسی ترٛٲوۍ۔ یہِ کیٛازِ پروردگار دپان، یہِ موت کیٛازِ؟ اللہ تعالیٰ فرماو، "الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔" رب دپان، یہِ موت تھوٚو مےٚ امہِ موٗجوٗب، مےٚ دوٚپ، تُہۍ وٕچھِو پننیو چشمو یہِ موت۔ تُہۍ وٕچھِو پننیو، تُہۍ کٔرِو پننیو أچھو سۭتۍ یہِ محاصرہ امہِ موتُک۔ امہِ پتہٕ کیٛاہ کٔرِو تُہۍ؟ تۄہہِ گژھِ احساس پانہ، یہِ اوس مےٚ مول، یہِ درٛاو خٲلی اتھو۔ أمۍ نہ نیوٗ نہٕ سۭتۍ، یا ٲس مےٚ موج، یا ٲس دپان راتھ تام، گوٚبرا ہُہ تہِ میونُے، گوٚبرا یہِ تہِ میونُے، گوٚبرا یہِ تہِ میونُے۔ لیکن ییٚلہِ درٛاے، أمۍ تہِ نی خٲلی اتھٕ اللہ، سۭتۍ نیوٗ نہ کینٛہہ، کنن ہٕنٛدۍ بالے تہِ کٔڑہَس نٮ۪برے۔ اونٛگجن ہٕنٛز وٲج، یہِ تہِ کٔڑہَس نٮ۪برے۔ اما ووٚنُس کیٛاہ؟ یِمے قبرس 2.5 گز، یِمے ؤلِہَس پانس۔ یِہوٚے سفید لٹھ وولہوس پانس، دوٚپہوس، یِہوٚے چھُ چون چیٖز۔ اورٕ تہِ نٮ۪تھ نوٚنُے، یورٕ تہِ نٮ۪تھ نوٚنُے۔ اما ہیٚرِ تہِ کوٚرہوس گنٛڈ، بۄنہٕ تہِ کوٚرہوس گنٛڈ۔ تُجُکھ تہٕ بٔرٕکھ کتھ؟ سیٚندِ توبہٕ گوٚژھ۔ دپان پکناون والٮ۪ن چھِ ونان، اگر گۄناہ گار اوس، خدایا رحم۔ کیازِ أمِس چھُ اَمی ساتہٕ یِوان ہاونہٕ قبر کیٛاہ کرِ۔ یہِ چھُ دپان پکناون والٮ۪ن، مےٚ متا پکنٲیتو اور، مےٚ متا نیٖتو اور، مےٚ متا وٲلتو قبرِ منٛز، مےٚ متا نیٖتو قبرِ منٛز۔ اگر گۄناہ گار اوس، اگر بدکار اوس، اگر بے حیا اوس، اگر بے نمٲز اوس، اگر شرٲبۍ اوس، اگر گۄناہ کرن وول اوس، أمِس چھُ ہاونہٕ یِوان یہِ قبر کیٛاہ کرِ۔ یہِ چھُ دپان یِمن، مےٚ متا پکنٲیتو اور، مےٚ متا نیٖتو اور۔ ییٚلہِ قبرِ نِش چھُس واتناوان، دپان یہِ قبر چھِ ونان پروردگارس، مولا، یہِ گۄناہ گار کیازِ اوٚنتھن یور؟ یہِ مت انتن یور، یہِ نِن واپس۔ اللہ، اللہ، کیازِ، کیازِ، کیٛاہ وجہ؟ یہِ قبر چھس دپان، مالکا، بہٕ حض ٲسٕس پاک زمین، مگر أہنٛزو عملو کٔرٕس بہٕ ناپاک، أہنٛدیو کردارو کٔرٕس بہٕ ناپاک۔ یہِ مت انتن یور یتھ میٚژِ منٛز۔ اللہ، اگر أمۍ قبرِ تہِ جواب کوٚر، میانہِ جوانا، گژھو کوٚت؟ تاجدارن فرمو، ییٚلہِ وۄنۍ أمِس قبرِ منٛز چھِ ترٛاوان، لحد چھِس بنٛد گژھان، أمِس چھِ انہِ گٔٹ گژھان، أمِس چھُ اتھ قبرِ منٛز یِوان انہِ گٔٹٕے یٲژ لبنہٕ۔ فرماوان، وۄنۍ چھِس میٚژ ترٛاوان پٮ۪ٹھ، سٲری چھِ گرٕ کُن نیران، اولاد آسان، ییٚمِس ماجہِ سۭتۍ کرٛٮ۪نہٕ مازس واٹھ چھُ آسان، ییٚمِس مٲلِس ماجہِ سۭتۍ کرٛٮ۪نہٕ مازس واٹھ چھُ آسان، یہِ اولاد چھُ تنہا أمِس ماجہِ ترٛاوان اتھ قبرِ منٛز۔ دپان، یہِ موج، یہِ اولاد، یہِ پنُن مول چھُ کرٛٮ۪کھ دِوان، بایا گوٚبرا، بہٕ کتھ ترٛووتھس یتھ تنہٲیی مکانس منٛز، مےٚ لوٚگ ییٚتہِ دم گژھنہِ، مےٚ کڑ واپس۔ لیکن یہِ آواز ما چھُ اولاد بوزان؟ یہِ آواز ما چھِ کوٗر بوزان؟ یہِ آواز ما چھُ انسان بوزان؟ وۄنۍ چھُ تنہٲیی پانس، حساب چھُ أمسٕے وۄنۍ۔ أتھۍ وۄنۍ علمدارن 10 بٲژ پٲلِم سۭتۍ، کانٛہہ نہٕ لوٚگمو نہ کَے کھوٚٹمو حقس نِش پان۔ تلا میانہِ جوان وٕچھ، اسہِ کوٚر اپُز اولاد خٲطرٕ، اسہِ کوٚر پوٚز اولاد خٲطرٕ، مگر امی اولادن کیٛاہ کوٚر نَے وٕنکٮ۪ن کِس دورس منٛز؟ دُنیاہسٕے منٛز چھُ یہِ دِوان مٔزوٗرۍ۔ تور پٮ۪ٹھ تھوٚو نَے نہٕ۔ ییٚتی دوٚپنَے، ژےٚ چھے نہٕ میانہِ گرِ وۄنۍ جایی۔ گرٕ کیٛاہ بنوو؟ مٲلۍ ماجہِ کوٚر پننِس شکلس کانٹہٕ، مگر اتھ گرس کٔرٕن واریاہ محنت۔ کٔرٕن۔ وٕنکٮ۪ن چھُ یِہوٚے اولاد ونان أمِس، ژٕ نیر میانہِ گرِ منٛز۔ کیٛاہ دٔلیٖل؟ أمِس نسا چھُنہٕ تگان میانہِ خاندارنہِ سۭتۍ کتھٕے کرٕنۍ۔ یہِ چھِ حالت۔ أمِس نسا چھِنہٕ تگان وۄنۍ میانہِ خاندارنہِ سۭتۍ۔ گوٚو ماجہِ ہٕنٛدِ کھۄتہٕ ٹٲٹھ کۄس گٔے؟ بہٕ وَنہٕ نہٕ خاندارنٮ۪ن چھُنہٕ کَرُن ریسپیکٹ۔ خاندارنٮ۪ن چھِ پنٕنۍ حقوٗق۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، بہتریٖن مرد چھُ سُہ۔ بہتریٖن کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، ییٚمہِ سٕنٛدۍ اخلاق آسن رٕتۍ۔ ییٚمہِ سٕنٛدۍ اخلاق تہٕ کردار آسن رٕتۍ۔ مگر سۭتۍ فرمووُکھ، "وخياركم وخياركم لنسائكم"، بلکہ چھُ بہترین مرد سُہ یُس پننہِ خاندارنہِ سۭتۍ حسن سلوک کرِ۔ کیٛاہ کرِ؟ خاندارِنۍ چھَنہٕ مارنہٕ خٲطرٕ کینٛہہ، چوب دِنہٕ خٲطرٕ کینٛہہ، لڑایہِ خٲطرٕ کینٛہہ۔ نہ، خاندارنہِ سۭتۍ چھُ محبت۔ مٲلِس تہِ دِیِو پنٕنۍ حقوٗق، ماجہِ تہِ دِیِو پنٕنۍ حقوٗق، مگر خاندارنہِ تہِ دِیِو پنٕنۍ حقوٗق۔ خاندارِنۍ مہٕ کڑُن نٮ۪بر۔ نہ، نہ، نہ۔ خاندارِنۍ مہٕ، أمِس مہٕ کر زد خوف۔ اڑٮ۪ن مردن چھُ یِہوٚے فطور دٮ۪ماغس منٛز، کوٚرُکھ خاندر، مۄکلیو، ظٲہرا چھُ أمِس پنُن حاجت درٛاو، ژٕ تہِ نہٕ کانٛہہ تہٕ بہٕ تہِ نہٕ کانٛہہ۔ ایسا نہیں ہے۔ نکاح چھُنہٕ اَتھ چیٖزس ناو۔ نکاح چھُ ماے محبتس ناو۔ نکاح چھُ پاک رشتس ناو۔ مگر ییٚلہِ انسانس نفسانیت غٲلب گٔے، أمِس چھُنہٕ پتہٕ یہِ پاک رشتہٕ پاک رشتہٕ باسان کینٛہہ۔ اس لیے پزِ نہٕ أکِس انسانس تٔمِس ماجہِ ہٕنٛز سۄ کتھ بوزٕنۍ کینٛہہ، ییٚمہِ سۭتۍ تٔمِس پننہِ خاندارنہِ ہٕنٛز نفرت گژھِ۔ کُنہِ ساتہٕ چھُ موجی ہٮ۪کان کیٛاہ ٲسِتھ؟ غلط۔ مثال، سۄ چھِ کُنہِ ساتہٕ کران تیُتھ کانٛہہ کلام، تیز کلام چھِنہ کران۔ تَمہِ ساتہٕ گژھِ نہٕ مرد تتھ کتھِ کُن کیٛاہ تھاوُن؟ کیٛازِ زٔنۍ چھِ زٔنی، یہِ موج ٲسۍتن، یہِ خاندارِنۍ ٲسۍتن، یہِ بیٚنہِ ٲسۍتن، یہِ چھِ ناقص العقل۔ البتہ جوانس چھِ پننہِ ماجہِ ہٕنٛدۍ حقوٗق، أمِس چھُ بوزُن ادبہٕ کِس دٲیرس منٛز۔ مگر اگر أمِس باسیو یہِ کتھ چھِ جینوین، ٹھیٖک چھِ، ٹھیٖک، اس کو اپنا لو۔ اگر أمِس باسیو نہ، ییٚمہِ کتھِ سۭتۍ ہیٚکہِ کیٛاہ ؤتھِتھ؟ تضاد ؤتھِتھ، فتنہٕ ؤتھِتھ، ییٚمہِ سۭتۍ گژھِ مےٚ خاندارِنۍ ناراض ییٚمہِ کلام سۭتۍ۔ بہتر چھُ یہِ مرد تھایہِ اتھ کلامس کتہِ؟ ہُتٮ۪تھ تہِ ونہِ نہٕ ماجہِ، ییٚتٮ۪تھ تھایہِ کیٛاہ؟ پننِس بُتھِ ونہِ نہٕ، بُتھِ کرِ نہٕ یہِ کتھ فاروٲڈ۔ گوٚو، موج تہِ روٗز ٹھیٖک، خاندارِنۍ تہِ روٗز ٹھیٖک، دۄنوَے روٗد ٹھیٖک۔ وۄنۍ اگر أمۍ ہُتہِ بوٗز، اتہِ بوٗزُن، ترٛٲوٕن کتہِ؟ خاندارنہِ نِش، سۄ کیٛاہ گٔے؟ تٔمِس کھوٚت پریشر ہاے، گوٚو، گٔے پرابلم۔ تُلِن پلو تہٕ وۄتھ ژلو۔ پتہٕ چھُ ٹیلیفونن پٮ۪ٹھ یہِ دَپان، وۄنۍ یہِ تہٕ گرے۔ اتھ چھُنہٕ پتہٕ اندر۔ نہ، مردس گژھِ اتھ آسُن تھوڑا بہت کیٛاہ؟ برداشت۔ أمِس کیٛازِ پیوٚو ناو مرد؟ اہن حظ، اگر مرد تہِ تی کرِ، یہِ خاتوٗن کرِ، تیٚلہِ کیٛاہ فرق روٗد؟ وٕچھ حظ، طلاقُک مسلہٕ کٔمِس اتھِ دیُتُکھ؟ دیُتُکھ مردس۔ زٔنۍ ما ہیٚکہِ طلاق دِتھ؟ زٔنۍ ہیٚکہِ خُلع رٔٹِتھ، ہیٚکہِ نا؟ مٔنٛگِتھ ہیٚکہِ۔ دِتھ ہیٚکہِ نہٕ۔ دِنُک اختیار کٔمِس؟ کیٛازِ؟ أمِس چھُ سونٛچ، أمِس چھُ سمجھ، أمِس چھُ دٮ۪ماغ۔ یہِ سونٛچہِ گۄڈٕ ہتہِ لٹہِ، بہٕ دِما کِنہٕ نہٕ؟ اگر خاتوٗنہِ اتھِ یہِ اختیار آسہِ ہا، یہِ دِیہِ ہا مردس دۄہس منٛز ساسہِ لٹہِ۔ دِیا نا؟ خدایَن کٔمِس اتھِ تھوٚومُت؟ مردس اتھِ۔ کیٛازِ تھوٚومُت؟ دوٚپُن، مردس چھِ مےٚ دیُتمُت دٮ۪ماغ، أمِس چھِ مےٚ دِژمٕژ عقل، أمِس چھِ مےٚ دِژمٕژ کیپیسٹی، أمِس چھِ مےٚ برداشتٕچ قوت دِژمٕژ، مگر ییٚلہِ نہٕ أمۍ اتھ منٛز کوٚرُے، یہِ کتہِ روٗد؟ الرجال قوامون علی النساء فرمو اللہ تعالیٰ۔ فرمووُکھ، مرد چھِ حٲکِم کمن پٮ۪ٹھ؟ خاتوٗنن پٮ۪ٹھ۔ مگر اَمہِ مطلب گوٚو نہٕ یہِ کینٛہہ، یہِ تُلہِ لوٗر تہٕ دِیہِ چوب پننہِ خاندارنہِ۔ یہِ تُلہِ لوٗر تہٕ کڑٮ۪س، دَپٮ۪س، مےٚ چھکھ نہٕ ضوٚرتھٕے، نیر گژھ مالنہِ، مےٚ کیٛاہ چھُ، مےٚ کیٛاہ کرُن چھُ؟ کتھو پٮ۪ٹھ؟ پَیی چھا؟ کتھو پٮ۪ٹھ؟ ہنٛگ تہٕ منٛگس منٛز۔ ایسا نہیں ہوتا ہے۔ بلکہ حق وٲلِس دِیِو پنُن حق۔ حق وٲلِس دِیِو پنُن حق۔ اکثر چھُ ییٚتہِ ونان، ہُتھ بچہِ بوٚڑ الگ، یہِ ہیٚکہِ نہٕ وۄنۍ مٲلِس ماجہِ ہٕنٛز خدمتٕے کٔرِتھ۔ یہِ کٔمۍ دوٚپ؟ بچہِ اگر سپریٹ بیوٗٹھ، اگر أمِس مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ آسہِ نا، یہِ کرِ سپریٹ تہِ۔ کرِ نا؟ الگ نیٖرِتھ تہِ کرِ نا یہِ مٲلِس ماجہِ ہٕنٛز خدمت۔ اگر نہٕ أمِس مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ ٲس کینٛہہ، یِکوَٹہٕ بِہِتھ تہِ کرِ نہٕ یہِ۔ کِہیٖنۍ کرِ۔ ییٚلہِ نہٕ أمِس سونٛچُے چھُ، ییٚلہِ نہٕ أمِس دٮ۪ماغٕے چھُ، الگ نیٖرِتھ تہِ ہیٚکہِ پننِس مٲلِس ماجہِ خدمت کٔرِتھ بڑٕ بہتریٖن اندازس منٛز۔ مگر یہِ چھُ اکھ فرٛٮ۪ٹھ اکھ ییٚتہِ۔ ہے، الگ نیرُن نہ چھُنہٕ تیُتھ کانٛہہ، اللہ تعالیٰ بچٲیِن، آفت کینٛہہ۔ اَمہِ سۭتۍ گژھِ نہٕ ژےٚ پرابلم کینٛہہ، مگر اَسہِ چھُ بنوومُت یہِ اکھ مسلہٕ۔ ایسا نہ کرو فی سبیل۔ یہِ پیٚیہِ مےٚ ضمنن ییٚتٮ۪تھ کتھ یاد، تِکیازِ اکثر چھِ یہِ معاملات وٕنکٮ۪ن سماجس منٛز لبنہٕ یِوان، اکثر چھِ یہِ معاملات گژھان۔ تہٕ بہرحال بہٕ یِمہٕ پننہِ کتھِ کُن۔ اللہ تعالیٰ فرماوان دپان، مسجد چھِ کم کران تعمیٖر؟ ایمان وٲلۍ، یِمن ایمان آسہِ، یِمن بھروسہٕ آسہِ کٔمِس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرت اللہ۔ رب کران بیان، ومما رزقناهم ينفقون۔ رب دپان، مومن چھِ تِمے یِمن مےٚ رزق دیُت اور یِم چھِ امے رزقہٕ منٛز کران خداے سٕنٛدِ وتہِ منٛز خرچ۔ بیٚیہِ جایہِ کوٚر اللہ تعالیٰ ہن بیان، فرموو، لن تنالوا البر حتى تنفقوا مما تحبون۔ رب دپان، اگر تُہۍ یژھان چھِو خداے سُنٛد قرب، کُس کُس چھُ یژھان خداے سُنٛد قرب؟ اگر تُہۍ رب سٕنٛز نزدیٖکی چھِو یژھان، خدایس سۭتۍ محبت چھِو یژھان، اہن میانہِ رب، تیٚلہِ کیٛاہ کرو؟ قرآن مجیدن کوٚر بیان، تیٚلہِ کٔرِو میانہِ وتہِ منٛز ٹوٹھ چیٖز قربان۔ ابراہیم علیٰ نبینا علیہ السلام اوس مالدار تہِ اوس۔ ییٚلہِ خواب وُچھُن، رۄبن دوٚپنس، "اے ابراہیم، میانہِ وتہِ منٛز کر ٹوٹھ چیٖز قربان۔" دپان، ییٚلہِ یہِ صُبحن نِندرِ ووٚتھ، أمۍ ژھٕنۍ اوٗنٹ کٔرِتھ قربان۔ أمِس اوس نا مال تہِ۔ أمۍ ژھٕنۍ تیٖر کٔرِتھ قربان۔ شامس شوٚنٛگ بیٚیہِ، رۄبن دوٚپنس، "ہتو، مےٚ نا ووٚنُے تیٖر کرٕنۍ۔ مےٚ نا ووٚنُے اوٗنٹ، مےٚ کیٛاہ کرُن اوٗنٹن، یِمن تیٖرن؟ مےٚ دوٚپُے ٹوٹھ چیٖز۔" رۄبا، یہِ ٹوٹھ چیٖز کُس چھُ؟ دپان، اللہ تعالیٰ ہن دیُت أمِس 80 وُہٕرۍ اولاد۔ کٔژ وُہٕرۍ؟ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ۔ کٔژ وُہٕرۍ؟ 80 وُہٕرۍ دیُتنس اولاد۔ وۄنۍ کُس چھُ أمِس ٹوٹھ؟ یِہوٚے۔ ییٚتہِ اگر 2 وُہٕرۍ چھُ زٮ۪وان کٲنٛسہِ، یہِ چھُ أمِس مۄنہِ میٖٹھ آسان کران، چھُنا؟ پتہٕ اگرے خبر کوتاہ بوٚڑ نۄقصان تہِ کرِ، دپان، "ہتہٕ وۄنۍ کیٛاہ وَنس، یہِ چھُ مٔنٛگۍ مٔنٛگۍ موٚنٛگمُت۔" خدایَن دیُتمُت کیٛاہ؟ مٔنٛگۍ مٔنٛگۍ۔ أمِس چھُنہٕ وۄنۍ أمۍ سُنٛد نۄقصان تہِ باسان، نۄقصان۔ ییٚمِس 80 وُہٕرۍ دیُت خداے، أمِس کوتاہ ٹوٹھ آسہِ۔ مگر ییٚلہِ دیُتنس، دوٚپنس، وۄنۍ نہٕ پانس نِش تھاوُن، یہِ چھُ ترٛاوُن تتھ جایہِ، یتھ جایہِ نہٕ بستی۔ ترٛووُن تتھ جایہِ، یتھ جایہِ نہٕ کانٛہہ بستی ٲس۔ ییٚتہِ وٕنکٮ۪ن خانہ کعبہ۔ بہرحال، یہِ گوٚو بوٚڑ۔ ییٚلہِ بوٚڑ پکُن لایق گوٚو، رۄبن دوٚپنس، وۄنۍ دِ پننہِ میانہِ وتہِ منٛز ٹوٹھ چیٖز۔ ییٚلہِ ٹوٹھ چیٖز، امہِ پتہٕ ووٚتھ صُبحس نِندرِ، أمۍ کٔرۍ اوٗنٹ ذبح، أمۍ کٔرۍ تیٖر ذبح۔ شامس ووٚنُس رۄبن، "نہ، بیٚیہِ خوابس۔" کیٛازِ؟ أمِس چھُ وحی خدا یُس چھُ آسان، یہِ چھُ آسان یِہُنٛد خواب وحی خدا، اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ؟ وحی، حُکم آسان یِمن پیغمبرن۔ رۄبن دوٚپنس، "وۄنۍ دِ مےٚ ٹوٹھ چیٖز۔" أمِس آو ہاونہٕ حضرت اسماعیل۔ أمۍ پرزنوو کُس؟ حضرت اسماعیل۔ رۄب چھُ مےٚ دَپان، "ژٕ کر میانہِ وَتہِ منٛز اسماعیل قربان۔ ژٕ کر میانہِ وَتہِ منٛز اسماعیل قربان۔" دَپان، ییٚلہِ أمۍ یہِ خواب وُچھ، یہِ ووٚتھ صُبحَس تہٕ درٛاو۔ نیر نا؟ حُکُم کٔمۍ سُنٛد؟ یہِ ما کرِ اَتھ سوال یور؟ آرگیو ما کرِ؟ یہِ چھُ پیغمبر۔ درٛاو اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ اسماعیل وُچھُن پننہِ گرٕ واجنہِ، ووٚنُن، "کتہِ چھُ میون فرزند؟" دوٚپنس، "ییٚتہِ چھُ۔" دوٚپنس، "سرٛان، غسل، نٔے پلو، عطر، تمام چیٖز کرُس۔" دوٚپنس، "کیٛاہ دلیٖل؟" دوٚپنس، "از چھُ مٲلۍ پٔتھرن دعوتس نیرُن۔" شراکہِ ہنا تُجن سۭتۍ، رزِ ہنا تُجن سۭتۍ، وتہِ چھِ مٲلۍ پٔتھر پکان۔ بابہٕ ووٚتھ پننِس نیٚچوِس، دوٚپنس، "گوٚبرا، چھیا پَے کوٚت چھُکھ پکان؟" دوٚپنس، "بابا، مجھے نہیں پتا، آپ نے فرما دیا، میں نکل پڑا۔" ژےٚ ووٚنُتھ، بہٕ درٛاس، مےٚ کتھ چھُ وۄنۍ سوالٕے کرُن؟ ہورٕ ووتُس ابراہیم علیٰ نبینا علیہ السلام، دوٚپُن، میانہِ گوٚبرا، انی ارا فی المنام۔ قرآن مجیدن کوٚر بیان۔ دپان، یہِ ووت أمِس، دوٚپُن، میانہِ گوٚبرا، مےٚ وُچھ یہِ خواب۔ خوابس منٛز کیٛاہ حض وُچھُتھ میانہِ بابہٕ؟ دوٚپُن، مےٚ وُچھ یہِ خواب، ژٕ کیٛاہ کران؟ ذبح کران۔ فانظر ماذا ترى۔ تَلہ مےٚ وَن چٲنۍ کیٛاہ چھِ راے؟ تلہٕ مےٚ وَن، چٲنۍ کیٛاہ چھِ راے میانہِ گوٚبرا؟ دِکھا مےٚ ذبح کرنہٕ، دِکھا مےٚ حلقس شراکھ لاگنہٕ، دِکھا مےٚ میانہِ گوٚبرا؟ ہورٕ ووتُس نیٚچوٗ، دَپان، بابہٕ میانہِ، زُو ووٚنمَے، گاش ووٚنمَے، پنُن یہِ زُو ووٚنمَے، یا میانہِ بابا، کر ژٕ دی۔ قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ دَپان، میانہِ بابا، زُوَس وَندَے، گاشَس وَندَے، کر ژٕ تی ییٚمیُک ژےٚ حُکُم دیُتُے پروردگار عالمیٖنن۔ پتہٕ روٗز أمِس اسماعیل سٕنٛز کتھ، ژٕ لبکھ مےٚ ضروٗر صبر کرن والٮ۪ن منٛز۔ یعنی ییٚلہِ ژٕ مےٚ شراکھ لاگکھ، بہٕ کرے نہٕ ؤتھۍ تہٕ واے، بہٕ دِمے نہٕ کرٛٮ۪کھ تہِ کینٛہہ۔ ہاے ابراہیم ییٚلہِ پننہِ نیٚچوۍ سٕنٛدۍ یِم کلام چھُ بوزان، یہِ چھُ چشمو کِنۍ اوٚش ترٛاوان، دوٚپُن، ہیٚچھنوو کٔمۍ میون اسماعیل یِم مٲلۍ سٕنٛدۍ آداب؟ ہیٚچھنوو کٔمۍ پنُن یہِ فرزند میون یہِ مٲلۍ سُنٛد ادب تہٕ اخلاق؟ چھُ پننِسٕے دِلس منٛز سونٛچان، اللہ، اللہ۔ ہوش ووتُس، اورٕ ووتُس اسماعیل واپس، دوٚپُن، بابہٕ میانہِ، زُو ووٚنمَے، کینٛہہ کتھٕ ونے۔ دوٚپُن، وَن میانہِ گوٚبرا، کیٛاہ دلیٖل؟ دوٚپنس، بابا، ییٚلہِ مےٚ ذبح کرکھ، میون روے تھٲیزِ زٔمیٖنس کُن۔ دوٚپنس، کیٛازِ میانہِ بابہٕ، کیٛازِ میانہِ گوٚبرٕ؟ دوٚپنس، اگر ژےٚ بہٕ ذبح کوٚرتھس، اگر ہیوٚر کُن یہِ روے روٗد، خبر ژےٚ ما پیٚیی اسماعیل سٕنٛدِس رویس کُن نظر، ژےٚ ما یی عار تہٕ انصاف، ژٕ ما گژھکھ پننِس امتحانس منٛز ناکام۔ یہِ چھُنہٕ مال، یہِ چھُ کُس؟ مال یی بیٚیہِ۔ ییٚمِس موج درٛاے سۄ یِیا واپس، ییٚمِس مول درٛاو سُہ یِیا، ییٚمِس نیٚچوٗ گُزریو سُہ یِیا۔ یِم چھِنہٕ واپس یِوان۔ اسماعیل چھِ پتہ، بہٕ کرن ذبح، ابراہیمس چھِ پتہ، بہٕ کرن ذبح، مگر یی نہٕ وۄنۍ اورٕ واپس۔ لیکن پھر بھی نکل پڑا۔ کیٛازِ رۄبن دوٚپنس نا، ٹوٹھ چیٖز کر قربان۔ یورٕ چھُ اللہ تعالیٰ اَسہِ فرماوان، اگر تۄہہِ خۄداے سُنٛد قرب چھُو حٲصِل کرُن، لن تنالوا البر حتى تنفقوا مما تحبون۔ تُہۍ کٔرِو تیٚلہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز ٹوٹھ چیٖز۔ ٹوٹھ چیٖز چھُ ژور اِنسانَس آسان، اَکھ گوٚو زُو، بیٚیہِ گوٚو مال، بیٚیہِ گٔے اولاد، بیٚیہِ گوٚو وطن۔ یِم چھِ ژور چیٖز اِنسانَس ٹٲٹھۍ۔ یِم ژۄنوَے چیٖز کٔرۍ حضرت امام حسینن قربان۔ اس لیے اگر بہٕ اتھ طوالتس کُن گژھٕ، یہِ گژھِ واریاہ زیوٗٹھ موضوع۔ بہٕ یِم پوینٹس کُن۔ مسجد چھِو تُہۍ وٕچھان، پش چھُس کوٚرمُت، خۄش گوٚو دِل ییٚلہِ مےٚ یتھ کُن نظر ترٲو۔ سجان چھُ، خۄداے سُنٛد گرٕ چھُ، شوٗبوُن تہٕ لوٗبوُن، یہِ چھِ تُہنٛز محنت۔ مگر یہِ سرمایہِ چھُ ییٚتی، چھُنا؟ مگر امیُک اجر چھُ تۄہہِ تتہِ۔ ییٚمۍ یتھ لول بور، قدمے، درمے، سخنے، 1000 دیُتنا، 100 دیُتنا، 50 دِژنا، 10 دِژنا، 20 دِژنا، لچھ دیُتنا، کرور دیُتنا، ییٚمۍ یوٗتاہ دیُت، تٔمِس چھُ امیُک اجر۔ چھُنا؟